السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس تُہُنٛد وۄستاد شریٖف صٲب، تہٕ یہِ چھِ تُہٕنٛز سٔتمہِ جمٲژ ہٕنٛز کٲشِر کِتاب۔ تہٕ یُس اَسہِ آز سبق بدِ کوٚڑمُت چھُ، تہٕ اَمیُک عنوان چھُ لداخ پٮ۪ٹھ چِٹھۍ۔ یہِ چھُ چوٗنٛکہِ سبق اَسہِ پوٚرمُت، تہٕ آز چھِ اَسہِ اَمِکۍ مشقی سوالات کَرٕنۍ۔ تہٕ گۄڈٕنیُک سوال چھُ لفظ تہٕ معنی۔ یِم چھِ مےٚ تۄہہِ اَمہِ برٛونٛہہ تہِ دۄہرٲومٕتۍ، تہٕ وٕنکٮ۪ن دۄہراوٕ بہٕ بیٚیہِ۔ کھٔجل گژھُن، کھٔجل گژھُن گوٚو منٛدٕ چھوٚن۔ رٮ۪وایتی، رٮ۪وایتی گوٚو یُس پرٛانہِ زمانہٕ پٮ۪ٹھٕ چلوُن آسہِ۔ اَمہِ پَتہٕ گوٚو کھٕژ کَرُن، کھٕژ کَرُن گوٚو بُرشہٕ سۭتۍ پھَش دِتھ لارناوُن۔ اَمہِ پَتہٕ چھُ بیٛاکھ مۄلٕج، مۄلٕج گوٚو تھوٚد مۄل تھاوَن واجِنۍ یا قۭمتی۔ اَمہِ پَتہٕ چھُ بیٛاکھ لفظ مونہِ ژِتٕر، مونہِ ژِتٕر گوٚو کُنہِ کُٹھۍ چٮ۪ن أنٛدرِمٮ۪ن لبن پٮ۪ٹھ وۄتلاونہٕ آمژٕ شکلہٕ۔ اَمہِ پَتہٕ چھُ دوٚیِم سوال، جواب لیکھِو۔ جواب لیکھِو۔ چوٗنٛکہِ جواب چھِ مےٚ لیکھمٕتۍ تہٕ تُہٕنٛدِ خٲطرٕ اٮ۪ساینمٮ۪نٛٹ بنوومُت کاپی پٮ۪ٹھ، تہٕ سوال تُلِو تُہۍ، سوال لیکھِو کِتابہِ پٮ۪ٹھَے۔ تہٕ گۄڈٕنیُک سوال یُس اَمہِ جواب لیکھِو، اَمیُک مطلب گۄڈٕنیُک پارٹ چھُ، تہٕ یہِ چھُ لداخ کٮ۪ن لوٗکَن مُتعلِق کیٛاہ ہیٚچھِو تۄہہِ یہِ چِٹھۍ پٔرِتھ؟ تہٕ اَمیُک جواب لیکھو أسۍ، لداخ پٮ۪ٹھٕ چِٹھۍ پٔرِتھ ہیوٚچھ اَسہِ زِ تَتِکۍ لوٗکھ چھِ قدٕ ژھوٚٹۍ، اَمبٕرۍ ژوٗنٛٹھۍ ہِوۍ گول بُتھۍ کٔرِتھ، رٮ۪وایتی پۄشاکھ لٲگِتھ تہٕ ہوٚل گٔنٛڈِتھ۔ لوٗکھ چھِ زیادَے مٲرۍ مٔنٛدۍ۔ اَمہِ پَتہٕ چھُ دوٚیِم سوال، دوٚیِم پارٹ اَمہِ سوالُک، شاہی گُفا کَتھ جایہِ چھُ واقع تہٕ یہِ کٔمۍ چھُ بناونومُت؟ تہٕ اَمیُک جواب لیکھو أسۍ، شاہی گُمپا چھُ لیہہ پٮ۪ٹھٕ 16 کِلوٗمیٖٹر دوٗر أکِس بالَس پٮ۪ٹھ، تہٕ یہِ چھُ لداخٕکۍ مشہوٗر بادشاہ دیودن نامگیالن بناونومُت۔ اَمہِ پَتہٕ چھُ ترٛیٚیِم سوال، تِبتہٕ پٮ۪ٹھ اَننہٕ آمُت کُس اَہَم چیٖز چھُ ٹھیکسے گُمپاہَس منٛز موٗجوٗد؟ تہٕ اَمیُک جواب لیکھو أسۍ، تِبتہٕ پٮ۪ٹھٕ اَننہٕ آمُت اکھ لۄیو بنیومُت زیوٗٹھ تھمب چھُ ٹھیکسے گُمپاہَس منٛز موٗجوٗد۔ اَمہِ پَتہٕ چھُ ژوٗرِم سوال، ہیمس گُمپاہَس مُتعلِق کَم کَم اَہَم کَتھٕ چھُ راکیش اشوکَس چِٹھِ منٛز لیکھان؟ اَمیُک جواب لیکھو أسۍ، ہیمس گُمپاہَس مُتعلِق چھُ راکیش اشوکَس چِٹھِ منٛز لیکھان زِ یہِ چھُ لداخُک اکھ بوٚڑ تہٕ مشہوٗر گُمپا۔ اَتہِ چھُ جوٗن رٮ۪تَس منٛز مٲلہٕ لگان۔ گُمپاہَس منٛز چھُ بُدھ دھرمٕچن مۄلجن کِتابن ہُنٛد خزانہٕ موٗجوٗد۔ اَتہِ چھُ قرآنِ شریٖفُک اکھ پرٛون نُسخہٕ تہِ موٗجوٗد۔ تہٕ یِتھ کٔنۍ گوٚو یہِ دوٚیِم سوال مُکمل۔ اَمہِ پَتہٕ چھُ ترٛیٚیِم سوال۔ ترٛیٚیِم سوال چھُ، ٲخٕرَس پٮ۪ٹھ دِنہٕ آمتیو لفظو منٛزٕ ژٲرِتھ مُنٲسِب لفظو سۭتۍ بٔرِو خٲلی جایہِ تہٕ چِٹھۍ کٔرِوُن مُکمل۔ یہِ چھُ بۄنہٕ کَنہِ اکھ چِٹھۍ اکھ دِتھ، اَتھ چھِ منٛز خٲلی جایہِ، یِم خٲلی جایہِ بَرو مُنٲسِب الفاظو سۭتۍ، تہٕ یِتھ کٔنۍ یہِ چِٹھۍ مُکمل گژھِ۔ شروٗع چھِ کران آداب۔ اَمہِ پَتہٕ چھِ لیکھان، چٲنۍ ڈیش ڈیش وٲژ، ڈیش ڈیشَس منٛز لیکھو چِٹھۍ، چٲنۍ چِٹھۍ وٲژ۔ یہِ پٔرِتھ گوس بہٕ خۄش زِ بِٹہٕ۔ اَتہِ چھُ بُتھِ خٲلی جاے، اَتھ خٲلی جایہِ بَرو چھُ پاس۔ یِتھ کٔنۍ بَنہِ یہِ پوٗرٕ، بِٹہٕ چھُ پاس گوٚمُت تہٕ نمبر تہِ چھِن سٮ۪ٹھاہ أنۍمٕتۍ۔ مٔنٛزی وَنتَم ڈیش ڈیش، ڈیشَس منٛز لیکھو افضل۔ مٔنٛزی وَنتَم افضل چھا وارَے؟ گَرِ نٮ۪بر روٗزِتھ ہا چھُ دوستَن دوستَن ہُنٛد سَکھ پھیران۔ گوٚو، اَتٮ۪تھ چھِ خٲلی جاے، اَتھ لیکھو سَکھ۔ أتی بَنہِ ہُنٛد سَکھ پھیران۔ موسِم ڈیش ڈیش، اَتھ ڈیش ڈیشَس منٛز بَرو کیُتھ چھُ۔ گوٚو، موسِم کیُتھ چھُ؟ اَتہِ آسہِ آز سَکھ ڈیش، ڈیشَس منٛز بَرو تۭر۔ گوٚو، اَتہِ آسہِ آز سَکھ تۭر۔ ییٚتہِ اَتھ بیٛاکھ خٲلی جاے، اَتھ بَرو أسۍ ییٚتہِ۔ گوٚو، ییٚتہِ چھُ وٕشنیر۔ وۄنۍ لَگہِ ڈیش ڈیش کال۔ ڈیش ڈیشَس منٛز بَرو مےٚ کَمٕے کال۔ وۄنۍ لَگہِ مےٚ کَمٕے کال۔ مارٕچ ڈیش ڈیش برٛونٛہٕے ووتُس بہٕ ڈیش ڈیش۔ گوٚو، مارٕچ، پَتہٕ لیکھو مۄکلَن۔ خٲلی جایہِ منٛز بَرو مۄکلَن۔ یِتھ کٔنۍ بَنہِ، مارٕچ مۄکلَن برٛونٛہٕے ووتُس بہٕ گَرٕ۔ اَتھ جایہِ بَرو خٲلی جایہِ گَرٕ۔ اَمہِ پَتہٕ چھُ بیٛاکھ، سکوٗل ڈیش ڈیش گژھُن۔ سکوٗل چھُنا گژھُن۔ اَتھ لیکھو چھُنا۔ اَمہِ پَتہٕ چھُ ڈیش ڈیش نا چھُنہٕ خاص کینٛہہ یِوان۔ گوٚو پَرنہٕ، اَتھ لیکھو پَرنہٕ نہ چھُنہٕ خاص کینٛہہ یِوان۔ کِتاب بیگ چھُ بنٛدٕے، سَر گژھِ ناراض۔ سَر ڈیش ڈیش ناراض۔ گوٚو سَر گژھِ ناراض۔ ژٕ ڈیش ڈیش۔ گوٚو ژٕ آسَکھ، اَتھ لیکھو ژٕ آسَکھ پَران۔ خٲر گَرِ ڈیش ڈیش ؤنۍزِ۔ اَتھ لیکھو ؤنۍزِ۔ گَرِ ؤنۍزِ سارنٕے ڈیش ڈیش۔ گوٚو سارنٕے، اَتھ لیکھو سلام۔ گوٚو گَرِ ؤنۍزِ سارنٕے سلام۔ چون یار عابد۔ اَمہِ پَتہٕ چھِ یِم لفظ یِم یِمَن منٛز اَسہِ خٲلی جایَن بٔرۍ۔ تہٕ اَمہِ پَتہٕ چھِ بۄنہٕ کَنہِ بیٚیہِ کینٛہہ لفظ دِتھ تہٕ دَپان یِمَن کٔرِو سا کٲم، یِمَن بَنٲیِو سا جُملہٕ۔ لفظ چھِ دِتھ اَتہِ چھُٹی، عبادت، گۄسٲنۍ، بال، درجن واد، خزانہٕ، شاندار، مۄلٕج، تاج۔ تہٕ یِمَن بَناوو أسۍ جُملہٕ۔ گۄڈٕنیُک چھِ چھُٹی۔ چھُٹی لیکھو أسۍ جُملہٕ، اَسہِ چھےٚ آتھوار چھُٹی آسان۔ عبادت، مسجد چھےٚ عبادت گاہ۔ گۄسٲنۍ، گۄسٲنۍ چھُ مَندرَس منٛز۔ بال، کٔشیٖرِ أنٛدۍ أنٛدۍ چھِ تھٔدۍ بال۔ درجن واد، ییٚتہِ چھےٚ درجن واد کۄلہٕ۔ خزانہٕ، موج چھےٚ محبتُک خزانہٕ۔ شاندار، سون سکوٗل چھُ شاندار۔ مۄلٕج، ڈکشنری چھےٚ اکھ مۄلٕج کِتاب۔ تاج، کۄکرَس چھُ بوٚڈ تاج آسان۔ تہٕ یِتھ کٔنۍ گوٚو یہِ سبق مُکمل۔ بِہِو خۄدایَس حوالہٕ۔ دِیِو پنٛنِس وۄستادَس اِجازت۔ السلام علیکم۔